السلام علیکم ورحمۃ اللہ۔ یِتھ کٔنۍ اَسہِ ساروین چھِ پتہ زِ شبِ برات چھِ یِنہٕ واجیٚنۍ۔ حدیث پاک مفہوم چھُ، فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلمو ارشاد، شبِ برات ہٕنٛدۍ برکت چھِ اللہ تعالیٰ تیٖتہن لوٗکن مغفرت کران، تیٖتہن لوٗکن گۄنہن مغفرت کران، ییٖژاہ قبیلہ بنو کلبہٕ کٮ۪ن کچن ہٕنٛدۍ وال چھِ۔ قبیلہ بنو کلبہٕ کٮ۪ن کچن ہٕنٛدۍ وال چھِ، ییٖتٮ۪ن چھِ اللہ تعالیٰ مغفرت کران۔ قبیلہ بنو کلبہٕ اوس عربس منٛز اکھ قبیلہٕ، یِم کچہِ ٲسۍ رچھان، یِم کچہِ ٲسۍ رچھان۔ فرموو رسول اللہ صلی اللہ علیہ وآلہ وسلمو فرموو ارشاد، تیٖتٮ۪ن لوٗکن چھِ اللہ تعالیٰ معاف کران، ییٖژاہ قبیلہ بنو کلبہٕ کٮ۪ن کچن ہٕنٛدۍ وال چھِ۔ قبیلہ بنو کلبہٕ کٮ۪ن کچن ہٕنٛدۍ وال چھِ، ییٖتٮ۪ن چھِ اللہ تعالیٰ مغفرت کران۔ مگر کینٛہہ نفر چھِ اَمہِ دۄہ تہِ آسان تِم، یِمن نہٕ اللہ تعالیٰ مغفرت چھِ کران کینٛہہ، یِمن اللہ تعالیٰ گۄنہو نِش پاک چھِ کران کینٛہہ۔ یِمو منٛز گۄڈٕنیُک چھُ شرک کرن وول، اللہ تعالیٰ سۭتۍ شرک کرن وول۔ دوٚیِم چھُ مٲلِس ماجہِ ہُنٛد نافرمان، ترٛیٚیِم چھُ گۄڈو بۄن یزار تھاون وول، تہٕ ژوٗرِم چھُ قطع تعلقی کرن وول، یعنی رشتہٕ دٲری ژٹن وول پانہٕ ؤنۍ۔ پوٗنٛژِم چھُ کٲنٛسہِ ہٕنٛدِس بارس منٛز دِلس منٛز کینہٕ تھاوُن، بغض تھاوُن۔ مگر یِمن تہِ گژھِ مغفرت، یِمن ساروین خٲطرٕ چھِ مغفرت اللہ تعالیٰ ہن تھٲومٕژ۔ مگر شرط چھِ توبہٕ کرُن۔ ییٚلہِ یِم اللہ تعالیٰ ہس برٛونٛہہ کِنۍ توبہٕ کرن، خدایا، آز پٮ۪ٹھ کرو نہٕ أسۍ یہِ گۄناہ کینٛہہ، یِمن تہِ گژھِ مغفرت۔ توبُک مطلبے گوٚو یہِ، خدایا، یہِ مےٚ وٕنِچ تام کوٚر، یہِ کرٕ نہٕ بہٕ۔ اتھ چھِ ونان توبہٕ۔ گناہوں سے پیچھے ہٹ جانے کا نام توبہ ہے۔ گۄناہو نِش پتھ ہٹنس چھِ ونان توبہٕ۔ دوٚیمہِ پھِرِ گژھِ نہٕ یہِ گۄناہ گژھُن کینٛہہ، یہِ گژھِ عزم کرُن، اتھ چھِ ونان توبہٕ۔ اللہ تعالیٰ ہس کُن چھُ دُعا، یا اللہ، اسہِ تہِ کر ییٚمہِ رٲژ ہٕنٛز برکت، ییٚمہِ شب کہِ برکت سانٮ۪ن گۄناہن کر مغفرت۔ سمکھو انشاءاللہ بیٚکِس ویٖڈیوس منٛز، توٚتامَتھ خدا حافظ۔